السلام علیکم۔ واریاہو دوستو اوس لیوٗکھمُت کہِ أسۍ چھِ واریاہ حلوٕ کھٮ۪وان، مگر اَسہِ دیٖتو ژوٗنٛٹھِس حلوٕ بنٲیِتھ۔ تہٕ مےٚ سوٗنٛچ کہِ أسۍ بناوو ژوٗنٛٹھسٕے حلوٕ۔ تہٕ واریاہ مزٕدار بنیو یہِ، تہٕ تُہۍ تہِ کٔرۍزیو ٹراے تہٕ ؤنۍزیو اَسہِ کیُتھ چھُ بنیومُت۔ پٔکِو کرو شروٗع۔ اَسہِ چھِ یِم اَمبٕرۍ ژوٗنٛٹھۍ کینٛہہ، تہٕ اَمہِ منٛز تُلۍ مےٚ ترٛےٚ تہٕ یِم تھٲے مےٚ چھٔلِتھ چھُکِتھ۔ أسۍ ہٮ۪کو ییٚتٮ۪ن ڈیلِشس ژوٗنٛٹھۍ یا گولڈن ژوٗنٛٹھۍ تہِ نِتھ۔ تہٕ یِم تھٲے مےٚ چھٔلِتھ چھُکِتھ، تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ پلیٹ، بیٚیہِ اوٚن مےٚ یہِ مُجہِ کرٛنٛڈ، تہٕ یِم ژوٗنٛٹھۍ گٕشہوکھ أسۍ ییٚتہِ مُجہِ کرٛنٛڈِس پٮ۪ٹھ۔ بہٕ چھُس یِم ژوٗنٛٹھۍ ییٚتٮ۪ن دٮ۪ل ہٮ۪تھٕے گٕشان، تہٕ تُہۍ ہیٚکِو یَتھ دٮ۪ل تُلِتھ تہٕ پَتہٕ یِم گٕشِتھ اَصٕل پٲٹھۍ۔ تہٕ سٲری ژوٗنٛٹھۍ گٕشِتھ تھٲے مےٚ یَتھ پلیٹَس منٛزٕے جمع۔ یِم چھِ وۄنۍ تیار۔ تہٕ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ کَڑٲے، تہٕ اَتھ منٛز ترٛاوٕ بہٕ گٮ۪و چمچہٕ زٕ۔ کوٗشِش کرو کہِ گٮ۪و کرو أسۍ پیور استعمال، اگر گرکُلی گٮ۪و تہِ آسہِ، سُہ تہِ چلہِ۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یِم ژوٗنٛٹھۍ گٕشِتھ ییٚتھۍ گٮ۪وَس منٛزٕے تہٕ تَلہوکھ أسۍ یِم۔ یِم تَلہوکھ أسۍ تیوٗت کال، یوٗت کال نہٕ یَتھ یہِ رنٛگ چینج گژھِ۔ یِتھ کٔنۍ أسۍ گازرِ حلوٕ چھِ بناوان، بالکل چھِ یہِ تِتھَے کٔنۍ بناوُن۔ تہٕ رنٛگ تھوڑا سا چینج گٔژھتٕے ترٛاوٕ بہٕ یَتھ یہِ کھنٛڈٕ کَوٕلۍ أڑ۔ تہٕ کھنٛڈ ترٛٲیِتھ رلاوو أسۍ یہِ بیٚیہِ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت وۄنۍ میٖڈیَم فٕلیم پٮ۪ٹھ۔ تہٕ یُتھُے یہِ کھنٛڈ یَگلُن گژھِ شروٗع، تہٕ یہِ بدلایہِ وۄنۍ رنٛگ۔ یہِ گوٚو تھوڑا وۄنۍ زرُد ہیوٗ۔ أمۍ ترٛوو سُہ حلوٕ رنٛگ۔ تہٕ کرون أسۍ یہِ صحیح پٲٹھۍ تیار۔ وٕچھِو حظ، یوٚتام چھُ وۄنۍ یہِ تیار۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ سبٕز ٲلہٕ پاوڈر اَڑیُک اوٚڑ چمچہٕ مَزٕ موٗجوٗب، اَمہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ گژھان۔ تہٕ مےٚ چھِ یَتھ خوٗبصوٗرت تایہِ منٛز نِمٕتۍ یِم ڈرٛاے فرٛوٗٹٕس مِکسٕڈ۔ یَتھ منٛز چھِ مےٚ کینٛہہ کاجوٗ، بادام، کِشمِش، پِستہٕ، بیٚیہِ چھُ یہِ پَپایا ہوٚکھ، بیٚیہِ چھُ یہِ اَمبہٕ کھنٛڈ ۂچھ، بیٚیہِ چھُ یہِ کِوی پیوٗنٛت۔ تہٕ یَتھ کوٚر مےٚ نیُک نیُک تہٕ یہِ ترٛوو مےٚ ییٚتھۍ منٛزٕے۔ أڑ رَژھ تھٲو مےٚ بَچٲیِتھ، سُہ لَگہِ اَسہِ پَتہٕ سجاونہٕ باپَتھ۔ تہٕ یہِ ڈرٛاے فرٛوٗٹ رَلاوَن بہٕ ییٚتھۍ ژوٗنٛٹھۍ حلوَس سۭتۍ تہٕ کَرٕہون تیار۔ تَلہٕ چھُ مےٚ وۄنۍ گیس تھوٚومُت لوٚتُے، تہٕ لٔژھسٕے پٮ۪ٹھ کَرٕہون أسۍ یہِ پوٗرٕ خۄشِک۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ آبہٕ قطرہ قطرہ۔ چھُ مےٚ اوٚڑ کَپ آب نیوٗمُت، گۄڈٕنٮ۪تھ ترٛاوہوس اَڑیُک اوٚڑ کَپ تہٕ کَرٕہون تیار۔ تہٕ اَمہِ پَتہٕ 2-3 مِنَٹ گٔژھِتھ ترٛاوٕ بہٕ یَتھ بیٚیہِ آبہٕ قطرٕ، واریاہ کَم۔ أسۍ ہٮ۪کو ییٚتٮ۪ن دۄد تہِ استعمال کٔرِتھ، مگر مےٚ کوٚر نہٕ دۄد استعمال کینٛہہ، مےٚ کوٚر آبٕے استعمال۔ تہٕ اَمہِ پَتہٕ کَرٕہون أسۍ یہِ پوٗرٕ خۄشِک تہٕ کَرٕہون تیار۔ 2-3 مِنَٹ گٔژھِتھ چھُ وۄنۍ یہِ تیار۔ تہٕ أنۍ مےٚ یَپٲرۍ یِم کَولہِ زٕ شیٖشوٗ تہٕ پھِرہون أسۍ یہِ ژوٗنٛٹھۍ حلوٕ یِمنٕے کَولٮ۪ن منٛز۔ وٕچھِو حظ، مَزٕدار تہٕ رنٛگ تہِ کیُتھ کھوٚت یَتھ۔ اگر نہٕ اَسہِ کھنٛڈ چھُ پَسنٛد، أسۍ ہٮ۪کو یَتھ کھنٛڈٕ بدلہٕ کھٔزرٕ پیسٹ تہِ ترٛٲیِتھ۔ تہٕ اَمہِ پَتہٕ یِم ڈرٛاے فرٛوٗٹ أسۍ بَچٲومٕتۍ، أسۍ ترٛاوو یَتھ پٮ۪ٹھٕ یِمَے تہٕ سجاوہون اَمے سۭتۍ۔ تہٕ تیار چھُ سون أزیُک خاص یہِ ژوٗنٛٹھۍ حلوٕ۔ تہٕ یہِ کھٮ۪مہون أسۍ ژۄچہِ سۭتۍ، پوٗری سۭتۍ یا یِتھَے کٔنۍ تہِ ہٮ۪کہون کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ پَسنٛد آمُت۔ تہٕ اِنشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔